پننِس مٲلِس ماجہِ ٲسۍزیو نہٕ اُف تہِ کران، پننِس مٲلِس ماجہِ ٲسۍزیو نہٕ زورٕ اُہ کران، لڑٲے جھگڑٕ نہٕ، فتنہٕ فساد نہٕ۔ نہ، نہ، تیٚلہِ کیٛاہ کرکھ؟ ییٚلہِ ژٕ وۄنۍ گژھکھ، وٕچھ کیٛاہ ووٚنُکھ۔ آلو کٔری، ژٕ دٔپۍ مےٚ، وَن سا موجی لگ جا بلاے، وَن کیٛاہ چھُے وَنُن، بہٕ آس۔ ووٚنمَے زُو، وَن کیٛاہ چھُ؟ یہِ ما دَپی موج، ہتا میانہِ گوٚبرا، بے ژےٚ آلو اوسُے کران، راتھ تامَتھ اوسُم بُتھ کھٮ۪وان، جوابٕے اوسُم نہٕ واپس دِوان۔ آز کیٛازِ چھِ یِم مےٚ بکار یِوان؟ دَپیو موجی، قرآنَے وَنان، وَقُل لَهُمَا قَوْلًا كَرِيمًا۔ ییٚلہِ ماجہِ سۭتۍ ٲسِو کلام کران، اَتہِ ٲسۍزیو بڑٕ کریٖمانہ کلام کران، شرافت سان ٲسۍزیو کلام کران، روے ٲسۍزیو بۄن کُن ترٛاوان۔ وَقُل لَهُمَا قَوْلًا كَرِيمًا۔ ییٚلہِ ژٕ کلام کرکھ، تیٚلہِ کیٛاہ کرکھ؟ کریٖمانہ کلام، شریٖفانہ کلام۔ یاد ٲسۍ تھاوان، فرمو رسول اکرم۔ دوٚپُن، اگر مےٚ آسہِ ہے موج زِندٕ، رسول پاک حض فرماو، اگر مےٚ آسہِ ہے والدہ محترمہ زِندٕ، بہٕ لاگہٕ ہا عشاء نماز پرٕنۍ۔ بہٕ لاگہٕ ہا، مگر نٮ۪بر کرِ ہم موج آلو، یا محمد، بہٕ ترٛاوٕ ہا کھۄفتن نماز أتی، بہٕ دپہٕ ہس، موجی لوٚگ یا میون زُو، وَن کیٛاہ چھُے وَنان؟ یہِ کٔمۍ فرموو؟ حضرت رسول اکرم۔ توے فرمووُکھ، اگر نفل ٲسِو پران، نفل نماز، آلو کٔرِ موج، نفل تھٲیِو أتھی، ماجہِ کٔرِو لبیک۔ اگر نفل ٲسِو پران، مول کرِ آلو، نفل تھٲیِو أتی، ماجہِ کٔرِو، مٲلِس کٔرِو لبیک۔ مےٚ کُن چھِوا سٲری؟ یاد چھُ تھاوُن، فرموو رسول اکرم صلی اللہ علیہ وسلمن، رضا ربی رضا الوالد۔ ہو اگر مول تہٕ موج ژےٚ رٲضۍ اوسُے۔ کیٛاہ اوسُے؟ وَن حض، وَن حض، وَن حض۔ مول تہٕ رٲضۍ چھُے ذاتِ پاکہِ حضرتی۔ وسخط ربی سخط الوالد۔ اگر مول تہٕ موج ناراض اوسُے، ہتا تہجد گزار کیٛازِ آسکھ نہٕ؟ ہتا حاجی کیٛازِ آسکھ نہٕ بنیومُت؟ ہتا نفل پرن وول کون آسکھ؟ ہتا پانٛژن نمازن قدر کرن وول کون آسکھ؟ اگر مول تہٕ موج ناراض اوسُے، ناراض چھُے ذاتِ پاکہِ حضرت اللہ۔ یِم سارے عبادت چھِ بیکار کران، ضایع کران ذاتِ پاکہِ حضرت۔ یِمن عبادتن چھِنہٕ شوٗب کمہِ بغٲر؟ مٲلِس ماجہِ ہٕنٛز فرمان بردٲری بغٲر۔ آ، واریاہن جایَن چھُ مول موج تنہا، پرٛژھن وول چھُنہٕ تِمن کٕہٕنۍ۔ یہِ چھُوا؟ پرٛژھن وول چھُکھ نہٕ کٕہٕنۍ، چھُکھ نہٕ پرٛژھان۔ مول دپان، یہِ ٹوٗپۍ والہٕ ہا بۄن، یہِ چھلہٕ ہن، دوٚیِم چھَمٕے نہٕ، دِم کیٛاہ؟ موج دپان، یہِ لباس کرٕ ہا، فراک یزار کرٕ ہا نٮ۪بر، چھلہٕ ہن، دوٚیِم چھُے نہٕ، لاگ کیٛاہ؟ ییٚتہِ چھِوا سٲری؟ ییٚتہِ چھِوا مےٚ کُن سٲری؟ اللہ اکبر، اللہ اکبر۔ مگر اتھ چھُ ناراض ذاتِ ذوالجلال، ذاتِ پاکہِ حضرت۔ اللہ اکبر۔ کیازِ یہِ چھُ کلامٕے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہہ؟ اوے فرمووُکھ، ییٚمِس اگر کٲنٛسہِ مول موج دُنیا درٛامُت آسہِ، کیٛاہ آسٮ۪س؟ جمعہ دۄہ گٔژھِن مٲلِس ماجہِ ہٕنٛز قبرِ پٮ۪ٹھ، اَتہِ پٔرِن فاتحہ۔ اگر کُنہِ ساتہٕ کانٛہہ گِلہٕ شِکوٕ آسٮ۪س گوٚمُت، تَتھ مٔنٛگنٮ۪س معٲفی۔ کیٛاہ مٔنٛگنٮ۪س؟ ہے، وَن حض بَڑِ۔ اَکھ کَرِ اللہ تعالیٰ یِمَن تہِ مغفرت، بیٚیہِ کَرِ أمِس گۄناہ گار، أمِس جوانَس تہِ مغفرت، یُس جمعہ دۄہ پنٛنِس مٲلِس ماجہِ ہٕنٛز قبرِ پٮ۪ٹھ گژھِ دعایہِ مغفرت کرنہٕ خٲطرٕ۔ تہٕ گژھان چھا کانٛہہ؟ وَن حض۔ اللہ۔ ہہ؟ أمِس پتہ آسہِ مول موج چھُ کیٛاہ۔ الوالد اوسط ابواب الجنہ، مول چھُ جنتہٕ کیو دروازو منٛز مٔنٛزِم دروازٕ۔ وۄنۍ چھِنہ اَتھ دروازس رٲچھ کرٕنۍ؟ وَن حض، کرٕنۍ چھسا کِنہٕ نہٕ؟ یہِ دروازٕ گژھِ سیف روزُن، یہِ دروازٕ گژھِ نہٕ پیوٚن۔ ہہ؟ مےٚ سمکھے اَکہِ دۄہ خاتوٗنہ اکھ۔ سُہ چھُنہٕ وننہٕ بہٕ کینٛہہ۔ تٔمۍ کیٛاہ اوس تٔمِس ووٚنمُت، تِم وننہٕ۔ مےٚ پھٕٹۍ وضوٗ تٔہنٛزِ کتھِ، مےٚ چھُنہٕ تیٚلہِ یتھ ممبرِ رسوٗلس پٮ۪ٹھ امہِ آیہِ واز پرُن۔ مےٚ چھُ پتہٕ بیٚیہِ نٮ۪بر نیرُن، بیٚیہِ واپس یُن۔ گۄڈٕ کیٛاہ، گۄڈٕ چھِ مےٚ باسان سۄ زبان گنٛدٕ کرٕنۍ۔ ییٚمۍ أکۍ جوانن پننہِ ماجہِ تمہِ آیہِ بدرد ووٚنمُت اوس۔ ییٚمہِ آیہِ تٔمِس ماجہِ بدرد ووٚن، تمہِ ساتہٕ کیٛاہ آسہِ زٔمیٖنن تہٕ آسمانن کوٚرمُت؟ ہا؟ وَن سا؟ یَتھ منٛز چھِ واریاہ جوان۔ یِہنٛدسٕے خدمتس منٛز کَرٕ بہٕ عرض، یوٗت یژھِو تیوٗت کٔرِو مٲلِس ماجہِ خدمت۔ کیٛاہ کٔرِو؟ ہے، وَن سا، وَن سا۔ اگرچہِ مول موج کٲفِر تہِ آسہِ، تیٚلہِ تہِ چھُ حق بنان بچس أمۍ سٕنٛز خدمت کرٕنۍ۔ آ، اگر یہِ وۄنۍ ونٮ۪س کٲفِر ٲسِتھ، ہے، ژٕ ڈال سا اسلام ترٛاو، تہِ چھُس نہٕ مانُن۔ البتہ یِہٕنٛز خدمت چھس۔ وۄنۍ دٔپِو تُہۍ کِتھ پٲٹھۍ؟ تہِ فرموو حضرت ابو ہریرہن۔ مدینہ پاک چہِ مسجد نبویس منٛز چھُ واز پران کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم۔ ادا میانیو یارو، تُہۍ ما چھِو کٲنٛسہِ کانٛہہ دعا کرناوان؟ اکھ اکھ یارا چھُ یِوان دعا کرناوان۔ ییٚلہِ ساروٕے مۄکلوو دعا کرنٲوِتھ، ہۄتھ کوٗنٛجس منٛز چھُ یارا، یہِ چھُ کلہٕ بۄن کُن ترٲوِتھ چھُ ودان۔ یہِ چھُ نبی پاک گوٚو بُلو، اے میانیو یارو، ہُہ وٕچھتون، أمی چھُ کلہٕ بۄن کُن ترٛوومُت، ساروی دعا کرنو یہِ وٕچھتون۔ اتہِ ییٚلہِ رویہِ مُبارک تھوٚد تُلُکھ، یہِ وٕچھُکھ سیدنا ابو ہریرہ ودان۔ کائناتُک تاجدار فرماوان صلی اللہ تعالیٰ علیہ وسلم، اے ابو ہریرہ، ژٕ کیٛازِ ودان؟ دہ ساروٕے دعا کرنوو، ژےٚ کیٛازِ کرنووُتھ نہٕ؟ دوٚپُن، میانہِ محبوب، بہٕ کیٛاہ وَنَے؟ ہتا بہٕ کیٛاہ دعا کرناو ودنہ؟ ہتا وجہ تہِ وَن، کیٛاہ دٔلیٖل؟ دوٚپُن، نیٚچوٗ گژھِ ہا جنتس تہٕ موج گژھِ ہا جہنمس۔ ابو ہریرہ، دٔلیٖل کیٛاہ؟ دوٚپُن، نہ حظ، مےٚ چھَنہ موج، تٔمِس چھُنہ وٕنہِ ایٖمان اَننَے۔ سۄ حظ چٲنِس بارس منٛز بُرٕ تہِ ونان، باقٕے وغیرہ وغیرہ تہِ ونان، مگر بہٕ نہ حظ چھُس نہٕ تٔمِس وننٕے، مگر سۄ چھَم نہ موج۔ تلال تٔمۍ سٕنٛدِ خٲطرٕ کر تہٕ میانہِ والدہ محترمہ سٕنٛدِ خٲطرٕ دعا۔ کائناتُک تاجدار پنُن دست مبارک نٮ۪بر کران، اللهم ادعما أمي وأبو هريرة۔ اے پروردگار کائنات، ابو ہریرہ سٕنٛز والدہ کر ایمان عطا۔ ابو ہریرس چھُ اوٚش وسان یپٲرۍ، یہِ چھُ ودان، مگر أمِس چھُ اوٚش لٲرتھٕے، أمِس ژٔج اسنٕچ کرٛٮ۪کھا نیٖرِتھ۔ أمۍ ترٛوو آستانہ۔ نبی پاک چھُ وَنان، "اَسُن کیٛازِ ترٛووُتھ؟" دوٚپُن، "نہ حظ، میٛانہِ محبوب، اَدٕ کیٛاہ کَرٕ؟ مےٚ میلیو نہ ماجہِ ایٖمان۔" دوٚپنَس، "دَتا، ژےٚ نَے وٕنہِ وٕچھتھٕے، ژےٚ نَے وٕنہِ بوٗزتھٕے، چانہِ ماجہِ اوٚنا ایٖمان کِنہٕ نہٕ، ژٕ کیٛازِ اَسان؟" دوٚپنَس، "نہ حظ، تُہۍ ٲسوٕ اَتھٕ بۄن کُن، دستہِ مُبارک بۄن کُن ترٛاونَے، تٔمِس آسہِ ایٖمان میلیومُت۔ تٔمِس آسہِ۔" ابو ہریرہ رضی اللہ تعالیٰ عنہ درٛاو پکان پکان تہٕ گرٕ ووت۔ ییٚلہِ گرٕ ژاو تہٕ دروازس دِژٕن دستک، اتہِ وٕچھِن آبہٕ ٹاسہٕ راے، اورٕ آیس آواز، "میانہِ گوٚبرو، قرار کر۔" ابو ہریرہ دپان، بہٕ چھُس پرٛاران نیٚبرٕ کن، موج درٛایم اورٕ پکان پکان، أمۍ چھُ لباسا نوٚو لوگمُت۔ مےٚ دوٚپمس، میانہِ موجی، از کٕمن کٲفرن منٛز چھُ گژھُن میٖٹِنٛگ کرنہِ؟ از کوٚت چھُے گژھُن؟ دوٚپُن، میانہِ گوٚبرا، از نہ کُنُے، از کر تہٕ میٲنِس دستہِ مُبارکس تھپھ، مےٚ واتناو تہٕ از بارگاہ محمد رسول اللہ۔ ہتا بہٕ کیٛاہ، بہٕ انہٕ ہا ایمان خدایس تہٕ خدایہِ سٕنٛدِس رسولس۔ مگر فکر کس روز؟ ون سا۔ نیٚچوِس، اولادس روز فکر۔ اوے ووٚنُم، اگرچہِ مول موج کیٛاہ آسہِ، خدمت چھِ کرٕنۍ۔ تیز آسہِ، یہِ تیزر چھُ بیان برداشت کرُن۔ بُجرس ووت، یِم چھِ تھوڑا بہت کم پہم گژھان۔ اوے چھُ ووٚنمُت پرٛانیو، پرٛٲنۍ چھِ حضرات ٲسۍ واریاہ دَپان، بُڈٕ تہٕ شُر گوٚو کُنُے۔ خبر تۄہہِ آسہِ بوٗزمُت یہِ شاید۔ چھِنا وَنان؟ یہِ کیٛازِ وَنان؟ ییٚلہِ شُر بچپنس منٛز متان چھُ، أمِس چھا پتہٕ پوشان کانٛہہ؟ پتہٕ کوتاہ یہِ مول کیٛاہ کرناوِ خٲطرٕ؟ یہِ موج چھِ أمِس ہُپٲرۍ تہِ نِوان، یپٲرۍ تہِ نِوان، یپٲرۍ تہِ، ہُپٲرۍ تہِ، وۄنۍ گوٚژھ یہِ کُنہِ پٲٹھۍ ژھۄپہٕ۔ یِتھَے پٲٹھۍ ییٚلہِ بُجرس کانٛہہ ووت، پتہٕ چھُ تھوڑا بہت فرق، چینج چھِ پتہٕ۔